السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن نٮ۪برٕ چھُ پیش یِوان أکِس لٔڑکَس سۭتۍ، یُس زَن ٹرٛک ڈرٛایوَر چھُ اوسمُت، ییٚمِس زَن ناو چھُ اوسمُت سرتاج احمد۔ یہِ چھُ اوسمُت روزان جبلی پورہ بجبہرا اَندَر۔ دوستو، أمِس چھِ ٲسۍمٕتۍ لۄکٕٹۍ بَچہِ زٕ۔ یہِ چھُ اوسمُت ٹرٛک چلاوان تہٕ اچانکَن چھُ أمِس الیکٹرک شاک لوٚگمُت۔ دوستو، تَمہِ پَتہٕ چھُ یہِ دُنیا ترٛٲوِتھ گژھان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، أمِس چھِ بَچہِ زٕ، تِمَن تہِ دِیِن تِہِنٛزِ فیملی تہِ اللہ تعالیٰ صبر۔ دوستو، وۄنۍ چھِ أہٕنٛز فیملی یِژٕے رِکویسٹ کران کہِ اَسہِ دِیِو سا اِنصاف، تاکہِ اَسہِ چھُ پننہِ جایہِ تھوڑا شک باسان کہِ أمِس سۭتۍ ما آسہِ یہِ کٲنٛسہِ کوٚرمُت، کیونکہِ یہِ چھُ ییٚتہِ پٮ۪ٹھ 400-500 کِلوٗمیٖٹر دوٗر، کیٛاہ پَتہ أمِس ما اوس کٲنٛسہِ سۭتۍ کینٛہہ تہٕ تٔمی کوٚر أمِس یہِ۔ اَتھ پٮ۪ٹھ گژھِ پُلیٖس اِنویسٹِگیشن یِنۍ کرنہٕ کہِ تاکہِ أمِس سۭتۍ کیٛاہ واقعہ چھُ پیش آمُت، اَسہِ تہِ لَگہِ ہا اَصٕل پٲٹھۍ پَتہ۔ دوستو، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ ویٖڈیو واتہِ ہے برونٛٹھ کُن۔ بیٚیہِ کٔرۍزیو أہٕنٛدِ خٲطرٕ تہِ ضروٗر دُعا کہِ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا کَرُن۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔